منٛز ویسٹٲرٕن کَلچٲرٕس تہٕ ٹریڈِشنٕز. بہٕ زَن وَنہا تۄہہِ ییٚلہِ سانٮ۪ن گَرَن منٛز نِکاح گژھن، شُرٮ۪ن گژھن، خانٛدر گژھن، سانٮ۪ن گَرَن منٛز چھا سُے رِواج یُس تاجدارَن ہو کِنہٕ سُہ رِواج یُس اَمہِ حالہٕ بہٲیی تہٕ بدکٲری کَرَن والیو ہو؟ شاباش، تۄہہِ دِیِو جواب کُس چھُ؟ یِم بہٲیی تہٕ بدکٲری کَرَن والیو یَتھ کٔشیٖر اَندَر اوٚن، أسۍ چھِ تٔتھۍ فالو کَران. أسۍ چھِنہٕ تَتھ فالو کَران کینٛہہ یُس اَسہِ تاجدارَن ہیٚچھنٲے، أسۍ چھِنہٕ تَتھ فالو کَران کینٛہہ یُس اَسہِ رۄپے کایناتَن حُکُم دیُت، یا أسۍ چھِنہٕ تَتھ فالو کَران کینٛہہ یُس اَسہِ فاطمہ تہٕ زہران ہیٚچھنٲے. مےٚ دیٖزیو معٲفی، أسۍ چھِنہٕ تَتھ فالو کَران. أسۍ سوزے رۄپے کایناتَن پَنٕنہِ عبادت خٲطرٕ. أسۍ سوزو.